أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. مےٚ چھُ ناو عزیر مقبول، بہٕ چھُس پران ترٛیمہِ جمٲژ. علم چھُ صندوق آسان زن بَرُن، سٲوِت سودا چھی پَکُن پَوٕنۍ. حضرت شیخ العالم چھِ شہرس منٛز فرماوان زِ علم حٲصِل کَرُن گوٚو صندوقس منٛز دولت جمع تھاوُن، علم چھُ اَمیُک نفع ہنہِ ہنہِ کماوان. پٔزۍ پٲٹھۍ چھِ علم نوٗر تہٕ جہالت انہِ گۄڈٕ. باقٕے وسلام. بسم اللہ الرحمن الرحیم، مےٚ چھُ ناو زینب اعجاز، بہٕ چھَس پران ترٛیمہِ جمٲژ. علمہٕ سۭتۍ چھِ اِنسان اصلس تہٕ خرابس منٛز فرق کران. علمہٕ بُنیٲدی مقصد چھُ زِ انسانس پانس منٛز رٕتۍ اخلاق پٲدٕ کرٕنۍ. علم چھُ سُہ خزانہٕ یتھ نہٕ کانٛہہ ژوٗرِ ہیٚکہِ نِتھ.